أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم يغو خانه كاب اسي ام سايد چ مقام ابراهيم ات سيدي سو چ پاتكون پاكون تا ات چ هو دت كه زمزم چون اك يد ت ات سيد پاتكون چ پاكون پات اك بالکل ات چ سو لکت تو موسى سي کے لیے ات چ دشن کن فيارن ground floor چ ات من چ یا سستای کارن خاطر صفا مروا چھ مکتبی تشیس خاطر یتی پیوان کرن کیاز کی اچھ اکثر بیشتا ڈالان اچھ اکثر بیشتا ہور کھسان یہ چھ بالکل گراؤنڈ فلور سیدھی چھ دشن سائیڈ پھیرن تہ یہ گو صفا مروا ہچ جائے پتہ برونکن پاک تہ پر چھ کی تہ بورڈ دیت سیدھے چھ پتہ پکن اتھ سیدھے نیرن کھوور سائڈ تاکہ صفا کن وات اگر اس دشن کن نیرو تمہ سی کھو ہرمس فلورس من سیدھے چھ کھوور پہم نیرن اتھی چھ صفا دشنی سائڈ ہُو گو کوہ صفا بالکل ہے کہ سمیت سی باسان چاہت یہ کوہ صفا کوہ صفا گو یہ یہ گو کوہ صفا اتھی چھ پتہ اپری سائڈ تار ہپر پتہ گو صفا تو یپری پت مروا کی نام چھ واپس یوان مروا پیٹھ ہپر چھ کوہ صفا دشن کن پھیرن اور چھ واپس پتہ یون سوئی گو مروا